Assalamu alaikum dear students. Today is 23rd of April 2021. This is class 6th subject General English. Lecture number 2. Lecture number 2. Topic: Who did Patrick's homework? पैट्रिक की जो होमवर्क है वो कौन करता था, किसने की? तो यहाँ तक कल हमने पढ़ा था परसों गेट एज। आप बच्चों पेज नंबर 14 निकालो। तो यहाँ पर आज हमें यहाँ से पढ़ना है। द लिटिल मैन's face wrinkled like a dishcloth thrown in the hamper. He kicked his leg and doubled his fist and grimaced and scowled and pursed his lips. Oh, am I cursed? But I will do it. लिटिल मैन को जब येल्ले तमिस रात वोन हम पैट्रिकन दोपनस च कर तेल मे काम अदा से बचात बस एमएस ब्रायर निश पन्नेस मिस कैट्स निश बचात बस तेल इसके बदले आपको मेरी होमवर्क करनी पड़ेगी। सिर्फ एक दिन के लिए नहीं बल्कि पूरा सेमेस्टर के लिए, यानी 35 डेज तक आपको मेरी होमवर्क करनी पड़ेगी। तो अगर आपने अच्छी तरह से मेरी होमवर्क की तो हो सकता है कि मुझे ए ग्रेड भी मिल जाएगा। तो जब पैट्रिक ने इस लिटिल मैन को यह कहा कि आपको मेरी काम करना है, मेरी होमवर्क करनी है, तो इसके रिएक्शन में जो ये छोटा मैन था लिटिल मैन, उसको क्या हुआ? द लिटिल मैन's फेस रिंकलड, अमिस हसा खत बुथिस गें शरारत सत लाइक ए डिश क्लॉथ थ्रोन इन ए हेम्पर। यानी डिश क्लॉथ मतलब गो सह कपर युस अस बन छलने खतर करान इस्तेमाल तस तथ ना गें आसा गमज, या वनो मिसाल तुम पलो छलान कोर समझन अत ज्यादा असल पे पलो यम सात तुम छलान छो तुम पत तुम चीरान तुमन क्या गमस वारिया गें पत इथे पे इथे पे थवान कश पे तुम बाल्टीनस मज पत निवान तथ जाय यथ जाय तुम तह तापस तरान तथ कसा गें इथे पे गई अम सदिस बुथिस पे गई रिंकल्स अम सदिस बुथिस पे गई गें। तो अमिस शरारत सत दिस ये पे ठिल त्रावान फुटबॉलस इथे पे कोर जंग तो बे कोर डबलड हिज फिस्ट अम मच वच अम शरारत सान यम सात इंसान शरारत खसा एंड ही ग्रिमेस्ड एंड स्काउलड। अम कर अमिस खोत वारिया शरारत सह खोत अमिस वारिया शरारत अम वुठ ते तो क्या वोन तुम एम ओह एम आई कर्सड, क्या बुसा बदकिस्मत तेल मे चान अम बदल वो चान यह काम कर, बट आई विल डू इट, मगर तुम मह घाबरो कि बह हसा कर इरिटेट गो। एंड ट्रू टू हिज वर्ड द लिटिल एल्फ बिगेन टू डू पैट्रिक्स होमवर्क। क्योंकि अपने वादे के मुताबिक अब इस लिटिल एफ जो ये जादुई क्रिएचर था, मैजिकल क्रिएचर था, इसने पैट्रिक की होमवर्क करनी शुरू की। एक्सेप्ट दैट वाज ए ग्लिच। एक्सेप्ट दैट वाज ए ग्लिच। ग्लिच मीनस यानी अमिस हसा प्रथ कह कर अमिस हसा प्रॉब्लम मिसाल ग्लिच मीनस ए स्मॉल फॉल्ट। ये कह मशीन पकान पे मामूली फॉल्ट रसान गो मामूली प्रॉब्लम अमिस हसा प्रॉब्लम दपान चूंकि यह करान काम हसा लोग ये कर, मगर अमिस हसा प्रॉब्लम लकट प्रॉब्लम। सह क्या द एल्फ डिडंट ऑलवेज नो व्हाट टू डू एंड ही नीडेड हेल्प। अमिस बिचारिस पता मे क्या कर, इसलिए हसा अमिस प्रथ कुन मौकस पे पेवान जरूरत हेल्पच। सह हेल्प कुस अमिस करान, यह तम सात क्रैक दिवान हेल्प मी एंड ही डिड से दपा यह यम सात अमिस कह तम होमवर्क अमिस यह करान क्रैक ना दे मे ना ना समझी मे कर गो मदद। तो अमिस मदद करान कुस तम सात पैट्रिक यह पैट्रिक अमिस मदद करान इन वट एवर वे यथ तरीक मज अमिस मदद जरूरत आसे तथ तरीक मज अमिस पैट्रिक मदद करान। I don't know this word, the elf squeaked while reading Patrick's homework. Get me a dictionary. तो इतने पे जब साथ वो लोग इम्स होमवर्क करने इम्स हसा अत आव क्या इंग्लिश मज वर्ड अम हसा दिस क्रैक दोपन सो यह वर्ड मे तगान कह आई डोंट नो यह मे यह वर्ड तगान कह चान से अम खतर मेन खतर डिक्शनरी। तो युतुय योत न कह बे कर से कम बे वुछ तथ डिक्शनरी मज छान सही दिस मे यह वर्ड छानित बे पर सही
ژٕ دِسہٕ مےٚ یہِ پٔرِتھ تہِ. وٮ۪ن اِٹ کیم ٹُو دَ میتھٕس گوٚو یعنی یُس یہِ اِنٛگلِشُک وۄنۍ کُس لوٚگ تیٚلہِ کٲم کَرنہِ وۄنۍ کُس ہُہ چھِ تیٚلہِ بِہتٕے وۄنۍ چھِ سورُے پیٹرِکٕے کَران پیٹرِکَس پیٚیہِ وۄنۍ ڈِکشنٔری تہِ اَنٕنۍ ڈِکشنٔری منٛز وٲڈ ژھانڈُن تہِ پَتہٕ پیٚیَس ہُہ تہِ یہِ پَرُن تہِ أمۍ سٕنٛدِ خٲطرٕ یعنی سٲرٕے کٲم چھِ وۄنۍ کُس کَران پیٹرِک. وٮ۪ن اِٹ کیم ٹُو دَ میتھٕس پیٹرِک واز آوُٹ آف لَک دَپان چوٗنٛکہِ ییٚمہِ ساتہٕ میتھُک ہوم ؤرٕک کَرنُک ٹایم ووت اَمہِ ساتہٕ ہَسا اوس یِہوٚے آوُٹ آف لَکَے پیٹرِکٕس مانے أمِس ہُمۍ نَسا ہیوٚک نہٕ أمِس کانٛہہ ہٮ۪لپَے کٔرِتھ کیٛاہ ووٚنُس وَٹ آر ٹایم ٹیبلٕز دوٚپُس یُس ٹایم ٹیبلٕز چھِ یہِ کیٛاہ چھِ یہِ ٹایم ٹیبلہ چھُ یہِ کیٛاہ چھُ آسان. دَ ایلف شرٛیٖکٕڈ دَپان أمۍ ہَسا دِژ کرٛیک یہِ ٹایم ٹیبل کیٛاہ ہوتا ہے. وی ایلوٕز نیور نیٖڈ دیٹ اینڈ ایڈِشن اینڈ سبٹریکشن اینڈ ڈِوجن اینڈ فرٛیکشن دوٚپنَس یہِ اَسہِ نَسا چھِنہٕ زٕہٕنۍ تہِ اَمِچ ضوٚرَتھ پیٚمٕژ تہٕ یہِ ایڈِشن کیٛاہ گوٚو سبٹریکشن کیٛاہ گوٚو ڈِوجن کیٛاہ گوٚو فرٛیکشنٕز یہِ ہمیں معلوٗم نہیں تھا کیونکہِ اِسکے بارے یہ اِسکے متعلق ہمیں کوئی کبھی بھی کوئی واسطہ نہیں پڑا ہے اس سے کبھی ہمیں کوئی واسطہ نہیں پڑا اس لیے ہم اس کے بارے میں بالکل بھی نہیں جانتے. ہِیَر سِٹ ڈاوُن بِسایڈ می دوٚپنَس ووٚن أمۍ پیٹرِکَس دوٚپُن بیٚہسا ییٚتٮ۪ن مےٚ برونٛہہ کَنہِ سِمپٕلی مسٹ گایڈ یوٗ سِمپٕلی مسٹ گایڈ می ژےٚ ہَسا پیٚیہِ مےٚ گایڈ کَرُن تِکیٛازِ مےٚ نَسا چھِنہٕ یِم چیٖز پَتہ کینٛہہ. ایلوٕز نو نتھِنٛگ ایباوُٹ مۄکلیو گوٚو وۄنۍ میتھَس منٛز تہِ لوٚگ أمِس وۄنۍ کُس کَرنہِ سٲرٕے کٲم پیٹرِکٕے تِکیٛازِ ہیٚمۍ دوٚپ سا یہِ مےٚ چھِنہٕ پَتہٕ اِنٛگلِش کی ہوم ؤرٕک بھی اب اس نے خود کی لیکن تٔمِس چھِنہٕ پنٛنہِ جایہِ باسان کینٛہہ کہِ بہٕ چھُس کَران تٔمِس چھِ باسان کہِ ہُہ یُس ہُہ وِچ چھُ یا ہُہ میجِکَل کرٛیچَر چھِ لِٹٕل مین چھِ سُے چھُ کَران مگر أمِس چھِنہٕ یہِ پانَس تَران فِکرِ کینٛہہ نَتہٕ چھِ پانَے یہِ ہوم ؤرٕک کَران دَپان یُتھُے ہَسا ہِسٹرٛی ہٕنٛز کَتھ وٲژ تہٕ أمۍ کیٛاہ ووٚن أمِس دوٚپمَس چوٗنٛکہِ اَسہِ نَسا چھِنہٕ اَتھ ہِسٹرٛی ہَسا چھِ سانہِ خٲطرٕ اَکھ مِسٹرٛی یعنی اَسہِ نَسا چھِنہٕ اَتھ مُتعلِق کِہیٖنۍ تہِ زانان یہِ سانہِ خٲطرٕ اَکھ راز اَکھ اَسہِ نَسا چھِنہٕ زٕہٕنۍ اَمہِ چیٖزٕچ پَتہ سو دَ لِٹٕل ایف آلریڈی شاوٹِڈ گاٹ لاوڈَر تہٕ لوٚگ یہِ زیادَے وۄنۍ کرٛیکناد کَرنہِ گو ٹُو دَ لایبرٔری ژٕ کَر سا کٲم ژٕ گژھ سا لایبرٔری منٛز آی نیٖڈ بُکٕس تَتہِ ہَسا چھِ ژےٚ کِتاب اَننہِ أتی ہَسا ہٮ۪کَے بہٕ ژےٚ مَدَد کٔرِتھ مور اینڈ مور بُکٕس اینڈ یوٗ کین ہٮ۪لٕپ می ریٖڈ دٮ۪م اَکھ اَن سا کِتاب واریاہ زیادٕ کِتاب تمہِ پَتہٕ کَر سا کٲم تمہِ پَتہٕ ہَسا چھِ تِم میٛانہِ خٲطرٕ ژےٚ پَرنہِ تہِ أتی ہَسا ہٮ۪کہٕ بہٕ چٲنۍ کٲم کٔرِتھ یعنی وٕچھ سورُے کٲم یہِ کَس سۭتۍ کَرناوان پیٹرِک سۭتۍ مگر پیٹرِک کو یہ سمجھ میں نہیں آتا ہے پیٹرِک کو لگ رہا ہے کہ سارا کا جو سارا ہوم ورک ہے وہ میجیکل کریچر کر رہا ہے یہ لٹل مین کر رہا ہے لیکن اصل میں وہ خود کر رہا ہے. ایز اے میٹر آف فیکٹ ایوری ڈے ان ایوری وے دا لٹل مین ایف واز نیگ دَپان چوٗنٛکہِ پرٛٮ۪تھ کُنہِ فیٖلڈَس منٛز پرٛٮ۪تھ کُنہِ ساتہٕ پرٛٮ۪تھ دۄہ یُس ہَسا یہِ لِٹٕل مین اوس یہِ ہَسا اوس نیگ میٖنٕز یعنی أمِس اوس نہٕ یُس نہٕ بیٚکِس اوس ترٛاوان پرٛابلِمَس منٛز یعنی یہِ اوس ہُمِسٕے صرف پریشان کَران کٔمِس ہُمسٕے پیٹرِکس پانہٕ اوس نہٕ کَران یہِ کِہیٖنۍ. پیٹرِک واز ؤرکِنٛگ ہارڈر دین ایور اینڈ اِٹ واز اے ڈرٛیگ دَپان چوٗنٛکہِ یہِ ہَسا اوس وۄنۍ یہِ ہَسا لوٚگ زیادَے محنت وۄنۍ کَرنہِ چوٗنٛکہِ أمِس پیوٚو سورُے اوس پٮ۪وان أمسٕے کَرُن یہِ ہَسا لوٚگ واریاہ دۄہ کھۄتہٕ دۄہ زیادٕ محنت کَرنہِ تہٕ یہِ چوٗنٛکہِ یہِ ہَسا بَنے اَمہِ خٲطرٕ بورِنٛگ ہی واز سٹییِنٛگ اَپ نایٹٕس اینڈ نیور فیلٹ سو ویری اینڈ نیور فیلٹ سو ویری واز گویِنٛگ ٹُو سکوٗل وِتھ آیِز بَفٕڈ اینڈ بلیری دَپان چوٗنٛکہِ یہِ ہَسا اوس راتَس اوس أمِس پٮ۪وان ہُشارَے بِہُن یِم چیٖز پَرنہٕ خٲطرٕ یوٗت ٹایٲڈ نَسا اوس نہٕ یہِ زٕہٕنۍ آسان یوٗت وۄنۍ یہِ گژھان اوس تہٕ یہِ ہَسا اوس سکوٗل گژھان أمِس ہَسا آسہٕ آسان أچھ ۂنیمژٕ تِکیٛازِ یہِ اوس راتَس آسان صرف محنت کَران کٲنٛسہِ پٲٹھۍ یِم کِتاب ژھانٛڈان پٔرِتھ دِوان ہیٚمِس تہٕ أمِس ہَسا آسہٕ أچھ آسان یِمَے ڈَل ہِش وۄزلیمژٕ آسہٕ أمِس آسان أچھ گوٚو وۄنۍ اوس یہِ تقریٖباً سٲرٕے کٲم کَران پانَے ہُہ اوس بٔلۍ تھوٚمُت پانَے اوس یہِ زیادٕ کٲم کَران وۄنۍ لوگ یہِ پانَے محنت کَرنہِ مگر أمِس چھِنہٕ وٕنہِ یِوان یہِ سَمٕجھ کینٛہہ کہِ بہٕ ہَسا اوسُس پانَے کَران محنت أمِس اوس باسان کہِ ہُے چھُ محنت کَران. شُکریہ اَمہِ پَتہٕ پَرو أسۍ اِنشاء اللہ صُبحس خُدا حافِظ اَسَلامُ علیکُم.